بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ یَپٲرۍ چھُ اَسہِ بون لیس چِکن نیوٗمُت، یہِ کوٚر اَسہِ یَتھ نیامہِ منٛز ایڈ، یہِ دَگون أسۍ اَصٕل پٲٹھۍ۔ یَپٲرۍ کَرو أسۍ اَتھ منٛز نوٗن چمچہٕ اَکھ ایڈ۔ وۄنۍ کَروس بٕڈ ٲلَن ہُنٛد بیول تہِ ایڈ۔ اَمہِ پَتہٕ چھِ اَسہِ وۄنۍ اَتھ رِستہٕ بَناوٕنۍ۔ اَتھ چھِ أسۍ وۄنۍ یِتھ پٲٹھۍ شیپ دِنۍ۔ یِتھ پٲٹھۍ أسۍ یِمَن لَہابی کَبابَن چھِ دِوان شیپ، یِتھَے پٲٹھۍ دِمو أسۍ یِمَن شیپ۔ باقٕے تہِ بَناوو أسۍ سیم یِتھَے پٲٹھۍ وۄنۍ۔ یَپٲرۍ چھِ اَسہِ ٹماٹرَن تھوٚومُت گۄڈٕنٮ۪تھٕے جوٗس بَنٲوِتھ۔ یَپٲرۍ تھاوو أسۍ دانَس پٮ۪ٹھ بانہٕ، اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ نُن چمچہٕ زٕ کَروس ایڈ۔ کَرو اَصٕل پٲٹھۍ مِکس۔ یِم ٹماٹر چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ وۄنۍ کَرو سبٕز ٲلہٕ، بٕڈ ٲلہٕ، دالچیٖن تہِ ایڈ۔ بٲدیان اَکھ چمچہٕ تہِ کَروس ایڈ۔ وۄنۍ کَروس مرژٕوانٛگن زٕ چمچہٕ ایڈ۔ لیٚدرِ چمچہٕ فُل اَکھ۔ کَرو أسۍ یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر گٔے اَصٕل پٲٹھۍ فرٛاے، یِمو دیُت سٲلِم تیٖل واپَس۔ اَمہِ پَتہٕ کَرو أسۍ یَتھ آبہٕ گِلاس اَکھ ایڈ۔ مِکسٕڈ مصالہ اَکھ چمچہٕ تہِ کَروس ایڈ۔ گرٛٮ۪کھ یِتھ کَرو أسۍ یِم لَہابی کَباب وۄنۍ اَتھ منٛز ایڈ۔ رۄہن پھٔلۍ زٕ ژور کَرٕوُس چاپ کٔرِتھ ایڈ۔ لاسٹَس پٮ۪ٹھ کَرٕوُس میتھ وۄنۍ ایڈ۔ وۄنۍ تھاوو أسۍ یہِ لِڈ سۭتۍ کَور کٔرِتھ 20 مِنٹَن، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ یَپٲرۍ لوٚگ اَسہِ بانَس منٛز تیٖل۔ گَنٛڈَن چھُ اَسہِ گۄڈٕنٮ۪تھٕے تھوٚومُت پیسٹ بَنٲوِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ پیسٹ اَتھ منٛز ایڈ۔ وۄنۍ کَرو سبٕز ٲلہٕ تہٕ دالچیٖن ایڈ۔ بٲدیان چمچہٕ اکھ تہِ، نُن چمچہٕ ڈۄڈ۔ یَپٲرۍ نیوٗ اَسہِ رۄہن پیسٹ تہٕ سبٕز مرژٕوانٛگن، یِم تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ رِستہٕ تھٲے اَسہِ یَپٲرۍ گۄڈٕنٮ۪تھٕے بَنٲوِتھ۔ وۄنۍ کَرو أسۍ اَتھ مرژٕوانٛگن زٕ چمچہٕ ایڈ۔ لیٚدرِ چمچہٕ زٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ مِکسٕڈ مسالہ اَکھ چمچہٕ تہِ کَرٕوُس ایڈ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ یِم اَتھ رِستہٕ وۄنۍ ایڈ۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھ میتھ۔ 10 مِنٹَن تھاوو أسۍ یہِ لِڈ سۭتۍ کَور کٔرِتھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔